معزز قابل قدر بزرگان دین و ملت، نوجوان ساتھیو، السلام علیکم ورحمۃ اللہ تعالی وبرکاتہ۔ جزاکم اللہ احسن الجزا۔ بے حد حمد و ثنا، بے حد تمہیدات، بے حد تہلیلات چھِ بنان تٔمِس رب العالمینس کُن، یُس رب العالمین سون خالق تہٕ مالک چھُ، ییٚمۍ رب العالمینن أسۍ بیٚیہِ اَکہِ پھِرِ یَتھ عظیٖم جامعس اندر جمع کٔرۍ، پننِس پاک دربارس اندر جمع کٔرۍ، اور بیٚیہِ ٲسِن بے شمار درود و سلام حضرت آقائے امت، دریائے رحمت، حضرت احمد مجتبیٰ، حضرت محمد رسول اللہ صلی اللہ تعالی علیہ وسلم۔ تہٕ معزز سامعین، ٹائم چھُ واریاہ کم، سیوٚد سیوٚد واتو أسۍ تٔتھۍ موضوعس کُن، ییٚمِچ شروٗعات اَسہِ پٔتمِس خطبس اندر کٔر۔ یعنی تمہِ عظیٖم سفرٕچ چھِ ذِکر سپدان، یتھ ناو چھُ سفرِ محموٗد، یتھ کُن أسۍ وٕنکیٚنس مختلف شہرو أنٛدرٕ عازمینِ سفر چھِ گژھان روا اتھ عظیٖم سفرس پٮ۪ٹھ۔ اللہ تعالیٰ بوٗزِن اَسہِ تہِ بُلٲیِن اَتھ عظیٖم سفرس پٮ۪ٹھ۔ اَسہِ تہِ کرنٲیِن دیٖدارِ روضہ مبارک جناب محمد عربی۔ اَسہِ تہِ کرنٲیِن زیارت روضہ انور جناب محمد عربی صلی اللہ علیہ وسلم۔ یا اللہ، اَسہِ تہِ کرناو اَمہِ مکہ معظمہ ہٕنٛز زیارت، اَسہِ تہِ کرناو کعبہ شریف زیارت، اَسہِ تہِ کرناو تِمن عظیٖم گلیَن تہٕ کوچن ہٕنٛز زیارت، یِمو أنٛدرٕ تشریف نیوٗ جناب محمد عربی صلی اللہ تعالیٰ علیہ وسلم۔ اور اتھ سۭتۍ سۭتۍ ییٚتٮ۪ن اَسہِ سۄ آیہِ مبارکہ تلاوت کٔر، یتھ متعلق مفسرینن ہُنٛد چھُ بیان کہِ امے سۭتۍ سپُد حج بیت اللہ فرض مسلمانس پٮ۪ٹھ۔ وللہ علی الناس حج البیت من استطاع الیہ سبیلا ومن کفر فان اللہ غنی عن العالمین۔ یعنی یِہوٚے چھِ سۄ گۄڈٕنِچ آیت یتھ منٛز حج سپُد فرض مسلمانس پٮ۪ٹھ۔ اور اتھ سۭتۍ سۭتۍ ییٚلہِ وۄنۍ امہِ سفرٕچ أسۍ ذِکر وٕچھو، یِمن عظیٖم دۄن حرمن ہٕنٛز ذِکر وٕچھو، یِم عظیٖم زٕ حرم کیٛاہ چھِ؟ یِمن ناو چھُ حرمین، یعنی زٕ حرم۔ اللہ تعالیٰ فرماوان سورہ بقرہس اندر، وَاتَّخِذُوا مِن مَّقَامِ إِبْرَاهِيمَ مُصَلًّى۔ امہِ چی ٲس پٔتمہِ لٹہِ کٔر مےٚ یِہوٚے آیت پتہٕ تلاوت اور أتھۍ تحت پکنٲوۍ مےٚ پنُن موضوع۔ وَمَن دَخَلَهُ كَانَ آمِنًا۔ ییٚلہِ تُہۍ حج کران کران گٔژھِو، تُہۍ ہا وٲتِو مقام ابراہیمس نِش۔ وَاتَّخِذُوا مِن مَّقَامِ إِبْرَاهِيمَ۔ ییٚلہِ تُہۍ اتھ مقام ابراہیمس نِش وٲتِو، ییٚلہِ تُہۍ اتھ مقام ابراہیمس نِش وٲتِو، وَاتَّخِذُوا مِن مَّقَامِ إِبْرَاهِيمَ مُصَلًّى، سۄ بنٲیزیون مُصلّیٰ، سۄ بنٲیزیون نماز پرنٕچ جاے، سۄ بنٲیزیون نماز پرنٕچ جاے۔ وَمَن دَخَلَهُ كَانَ آمِنًا۔ بس یُس اتھ اندر دٲخل گوٚو، سُہ گوٚو امنس اندر دٲخل۔ یعنی یُس اتھ شہرس اندر دٲخل گوٚو، سُہ گوٚو امنس اندر دٲخل۔ وۄنۍ نہٕ أتھۍ مکس اندر کینٛہہ، یُس یِمن دۄشوٕنی حرمن اندر دٲخل گوٚو، سُہ گوٚو دٲخل امنس اندر۔ اتہِ چھُ امن، امہِ نٮ۪بر چھُنہٕ امن۔ امن اگر لبُن آسہِ، امن چھُ یِمن دۄن حرمن اندر۔ اکھ گوٚو یُس مکس اندر حرم چھُ، حرم، اتھ چھِ حدوٗد پنٕنۍ، اتھ چھِ باؤنڈری پنٕنۍ۔ سورُے مکہ چھُنہٕ حرم، اتھ چھُ پنٕنۍ باؤنڈری، حدوٗد پنٕنۍ۔ اور یِتھے پٲٹھۍ چھِ مدیٖنس اندر پنٕنۍ حدوٗد۔ اور یُس یہِ مکہ معظمہ چھُ، یہِ بنوو ربن حرم، محترم شہر۔ مگر بذریعہ ابراہیم علی نبینا علیہ الصلوۃ وسلم۔ اور یُس یہِ مدینہ منورہ چھُ، یہِ تہِ بنوو ربن حرم، مگر بذریعہ محمد صلی اللہ علیہ وسلم۔ بلکہ یہِ دیُت حرم قرار خۄدِ خۄد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚتٮ۪ن أسۍ پٔتمِس خطبس اندر ذکر کٔر امہِ مقام ابراہیمٕچ، اتھ کیٛاہ خصوٗصیت چھِ؟ کیٛازِ چھُ اللہ تعالیٰ فرماوان اتھ جایہِ کٔرِو، پٔرِو نماز؟ اور یہِ مقام ابراہیم چھُ کیٛاہ؟ اتھ کیٛازِ چھُ ناو مقام ابراہیم؟ اتھ اندر کٔر مےٚ کما حقہ کوٗشش امِچ تھوڑا تفصیٖل کرنٕچ، تہٕ سۄ کٔر مےٚ پٔتمِس خطبس اندر۔ اور ییٚلہِ أسۍ اوور آل سورُے حج وٕچھو، سفرِ حج وٕچھو، حجٕکۍ احکام وٕچھو، یہِ حج سورُے وٕچھو، حج مُکمل کَمہِ سۭتۍ چھُ گژھان، حج ناو کَتھ پیوٚو؟ یہِ چھُ تِمن تمام چیٖزن ہٕنٛز زیارت کرٕنۍ یِمن نسبت چھِ رۄب سٕنٛدٮ۪ن ٹاٹھٮ۪ن بندن سۭتۍ۔ رۄب سٕنٛدٮ۪ن ٹاٹھٮ۪ن بندن سۭتۍ۔ یعنی تِمن ہٕنٛز زیارت کرٕنۍ، تِمن جاین سۄے عمل کرٕنۍ یۄس رۄب سٕنٛدیو ٹاٹھیو بندو کٔرمٕژ چھےٚ۔ أسۍ تہِ ییٚلہِ سۄ عمل کرو تِمن مخصوٗص دۄہن اندر، اتھ پیوٚو ناو حج۔ عام دۄہن اندر نہٕ، مخصوٗص ایامن اندر ییٚلہِ سۄے عمل أسۍ تہِ کرو، تٔتھۍ پیوٚو ناو حج بیت اللہ، تٔتھۍ پیوٚو ناو حج بیت اللہ۔ اور ییٚتٮ۪ن زن یہِ مقام ابراہیم چھُ، اکھ عظیٖم نشان رۄب سُنٛد، تتٮ۪ن چھِ واریاہ نشان اتھ مکس اندر، یِمن ہٕنٛز زیارت یا یِمن جاین گژھنہٕ سۭتۍ أسۍ حج چھُ مُکمل سپدان۔ تِمو منٛز چھُ، ییٚمِچ مےٚ پٔتمہِ لٹہِ اکھ مختصر اکھ تذکر کوٚر، تِمن دۄن پہاڑین ہٕنٛز، یتھ ناو چھُ صفا تہٕ مروہ۔ إن الصفا والمروة من شعائر الله۔ بے شک چھُ صفا تہٕ مروہ رۄب سٕنٛدیو نشانو منٛز زٕ نشان۔ باقٕے پہاڑی چھِنہ رۄب سٕنٛدۍ نشان۔ ہر کانٛہہ سنیر، ہر کانٛہہ تھزر چھُنہ رۄب سُنٛد۔ چاہے ییٚتٮ۪ن ٲسۍتن پہاڑ کٔشیٖرِ اندر یا ہندوستانس اندر یا کُنہِ تہِ مُلکس اندر، یہِ پہاڑ بنوو نا رۄبن۔ یا مکس اندر چھِ باقٕے پہاڑی، تِم تہِ بنایہِ نا رۄبن۔ مگر یِمنٕے ہٕنٛز کیٛازِ کٔرٕن ذِکر؟ یِمے یوت چھا رۄب سٕنٛدۍ نشان؟ تھزرٕے یوت چھا رۄب سُنٛد نشان؟ یُس یہِ سنیر چھُ، یہِ چھُنا رۄب سُنٛد نشان کینٛہہ؟ نہ، ہر کانٛہہ چھُ رۄب سُنٛد، ہر کانٛہہ چیٖز چھُ رۄب سُنٛد، ہر کانٛہہ زٔمیٖن ٹُکرٕ ٹُکرٕ چپہٕ چپہٕ چھُ رۄب سُنٛد۔ مگر پسند چھُ اللہ تعالیٰ ہس، قسم چھُ ہاوان یا تذکر چھُ اللہ تعالیٰ بار بار کران تِمنٕے چیٖزن ہُنٛد، یِمن چیٖزن نسبت آسہِ کٲنٛسہِ خاص نفرس سۭتۍ، کٲنٛسہِ خاص شخصیتس سۭتۍ۔ سۄ خاص شخصیت چھےٚ کیٛاہ؟ چانہِ تہٕ میانہِ نظرِ اندر چھِ خاص شخصیت سُہ سۄے یُس دُنیٲوی اعتبار خاص آسہِ، مگر رۄبس نزدیٖک چھُ خاص الخاص سُہ یُس پٔزۍ پٲٹھۍ اللہ تعالیٰ سُنٛد خاص بندٕ آسہِ، بندۂ خاص آسہِ، یُس رۄب سُنٛد ولی آسہِ، یُس رۄب سُنٛد نبی آسہِ۔ یِمن ہٕنٛز چھُ اللہ تعالیٰ ذِکر کران بار بار تھٔکِتھ، کیازِ یِم چھِ اللہ تعالیٰ سٕنٛدۍ بندٕ، یِم چھِ اللہ تعالیٰ سٕنٛدۍ ٹٲٹھۍ بندٕ۔ اور وۄنۍ نہٕ اللہ تعالیٰ یِہٕنٛزٕے یٲژ ذِکر کران کینٛہہ، نہ، یُس چیٖز یِمن سۭتۍ مس گوٚو یا یتھ کُنہِ چیٖزس یِمن بندے خاصن سۭتۍ نسبت لٔج، اللہ تعالیٰ چھِ یِم تہِ پتہٕ پسند بنان، ٹٲٹھۍ چیٖز بنان۔ اور رۄبن کوٚر اعلان، پٔتمہِ لٹہِ کوٚر مےٚ اَمِچ ذِکر تہٕ تھوڑا یاد دہانی خٲطرٕ۔ رۄبن کوٚر اعلان، دوٚپُن، تۄہہِ بنہِ حجس اندر یہِ تہِ اکھ وجہ، حج بیت اللہ ییٚلہِ تُہۍ کٔرِو، اوٚت صفا مروہ گٔژھِو، تِتھے پٲٹھۍ کٔرِو سعی، ییٚمہِ آیہِ سعی کوٚر مجبوٗری سبب تمہِ ساتہٕ ہاجرہ علیہ السلامن۔ مگر تٔمِس ٲس تمہِ ساتہٕ مجبوٗری، تٔمِس ٲس آبٕچ ضروٗرت۔ ژےٚ نہ چھے نہٕ وٕنکیٚن آبٕچ ضروٗرت مکس اندر کینٛہہ، تتہِ چھُ وٕنکیٚن جایہِ جایہِ آب، یا تتہِ چھُ وٕنکیٚن ساروی کھۄتہٕ مُبارک آب، سُہ گوٚو آبِ زمزم۔ ژےٚ چھے نہٕ آبہٕ موٗجوٗبن یہِ دورٕ دورٕ کرٕنۍ کینٛہہ، ژےٚ چھُے تھاوُن ذہنس اندر یہِ خیال، یہِ دورٕ دورٕ چھِ کٔرمٕژ ہاجرہ علیہ السلامن اکہِ وقتہٕ، مگر وٕنکیٚن چھےٚ مےٚ یِہے دورٕ دورٕ واپس کرٕنۍ۔ یاد پاوُن سُہ موقعہٕ رۄبس، یاد کرُن سُہ واقعہ پاوُن یاد رۄبا۔ وقتہ کہِ ٲسٕے تٔمۍ اکھ چٲنۍ بندی، اکھ بندی ٲسٕے وقتہ کہِ، سۄ آیے یوٚتن، تٔمۍ کٔر دورٕ دورٕ، تٔمِس ٲس آبٕچ ضروٗرت۔ یان سٔتِم چکر کوٚرُن تہٕ آبِ زمزم کوٚرُتھ ژےٚ رواں۔ اے رۄبا، وٕنکیٚن چھَنہٕ آبٕچ ییٚتہِ قلت کینٛہہ، آب چھُ برابر، مگر بہٕ چھسے از تُہنٛدسٕے تتھ طریٖقس پٮ۪ٹھ عمل کران۔ رۄب چھُس دپان، ییٚلہِ ژٕ یہِ عمل کرکھ تہٕ نیر لیکھ، ژٕ چھُکھ حٲج صٲبن اندر شٲمِل۔ عمل چھِ أکِس ولی سٕنٛز، عمل چھِ أکِس ولی سٕنٛز۔ رۄبن بنوو فرض، رۄبن بنوو حج کیو احکامو منٛز اکھ حُکم اکھ۔ یِتھے پٲٹھۍ یُس وۄنۍ آبِ زمزم رۄبن روا کوٚر، مُبارک آب، فخر سان چھِ أسۍ یہِ آب انان تتہِ پٮ۪ٹھ یوٚت، تِکیازِ زٕے تبرُک چھِ تِم یِم نہٕ امہِ جایہِ سوا بیٚیہِ کُنہِ جایہِ بنن کینٛہہ۔ زٕے تبرُک چھِ تِم یِم نہٕ امہِ جایہِ سوا بیٚیہِ جایہِ بنن۔ تِم گٔے، اکھ گوٚو آبِ زمزم، یہِ تہِ بنہِ نہٕ کُنہِ جایہِ، ما بنہِ؟ بیٚیہِ گوٚو سُہ خاص کھٔزٕر یُس تٔتھۍ یوت زٔمیٖنَس منٛز وۄپداوان چھُ، سُہ گوٚو اجوا۔ کھٔزٕر بنن کُنہِ تہِ جایہِ اَسہِ، باقٕے کھٔزٕر، مگر یُس خاص کھٔزٕر تَتھ زٔمیٖنہِ پاکَس اندر نیران چھُ، سُہ کھٔزٕر بنہِ نہٕ بیٚیہِ کُنہِ جایہِ۔ باقٕے اگر تُہۍ جاے نماز دٔپِو، جاے نماز چھُ تبرُک، چلو سانہِ خٲطرٕ چھُ یہِ تبرُکٕے، تَتیُک تبرُک۔ اگر زن پروڈکٹ ہندوستانُک تہِ آسہِ، مگر اگر کٕننہٕ یی کتہِ؟ مدینہ منورہس اندر، سانہِ خٲطرٕ چھُ تبرُک۔ أسۍ چھِنہٕ اِنکار کران کینٛہہ، أسۍ چھِ مانن والٮ۪ن اندر، تِکیازِ مومِن سُنٛد شان چھُ، مومِن معنی گوٚو ماننے والا، چھُنہٕ اِنکار کران، چھُ ہر کُنہِ تتھ تبرُکس آنکار کران، پننِس کلس پٮ۪ٹھ جاے تتھ تبرُکس دِوان۔ اگر نَے زن تتیُک تبرُک آسہِ، کم از کم تتیُک ہوا آسہِ نہٕ وُچھمُت۔ اللہ۔ اگر زن ییٚتہِ پروڈکٹ آسہِ، ییٚتچی کمپنی سۄ جاے نماز بنٲومٕژ آسہِ، ییٚتہِ سِلک آسہِ، ییٚتہِ کاٹن آسہِ، ییٚتہِ کپُر آسہِ، ییٚتچی کمپنی آسہِ بنوومُت، میٹیریل تہِ آسہِ ییٚتہِ، کمپنی تہِ آسہِ ییٚتچی، پتہٕ آسٮ۪کھ توٚت نیوٗمُت تتہِ کٕنُن، اور کم از کم ہوا تہِ آسٮ۪ن لوٚگمُت، ہوا تہِ آسہِ تتھ آمُت مدیٖنُک، آسٮ۪س نا؟ سانہِ خٲطرٕ چھُ تبرُک۔ چھا؟ سانہِ خٲطرٕ چھا تبرُک؟ یہِ چھُنہٕ سون، میونُے یوت عقیٖدٕ کینٛہہ، یہِ چھُ عقیٖدٕ امام مالک علیہ رحمہ ہُنٛد۔ ییٚلہِ نہٕ اَکہِ دۄہ مدیٖنہٕ چہِ تَتھ أکِس گلی منٛز پوٚک، تشریٖف نیوٗن، طٲلب چھِ پٔتۍ کِنۍ سۭتۍ، أکِس پرٛانہِ أکِس گلی منٛز ووت، تنگ گلی منٛز ووت۔ یہِ چھُ امام قاضی عیاض مالکیَن درج کوٚرمُت شفایہِ شریفس اندر یہِ واقعہ۔ فرماوان، أکِس تنگ گلی منٛز ووت امام مالک علیہ رحمہ۔ تیٖژاہ تنگ گلی ٲس، ییٚمہِ منٛز اکھ انسان گُزران اوس کہِ یِم پلو ٲسۍ لگان، یِم جامہٕ ٲسۍ لگان اورٕ یورٕ یِمن دۄسن، تِمن ٲسۍ دۄسہٕ ونان، تِم پرٛانہِ کالہٕ تِم دۄسہٕ۔ آز چھِ دیوار، تتھ ٲسۍ ونان دۄسہٕ، تِم میٚژِ ہٕنٛزٕ دۄسہٕ آسہٕ۔ اگر انسان پکہِ ہا نا یِمو مٔنٛزۍ، ییٖژاہ تنگ ٲس یہِ گلی، انسان سٕنٛدۍ یِم جامہٕ ٲسۍ لگان کتھ؟ اورٕ یورٕ یتھ دیوارس۔ فرمان، یعنی کینٛہہ قدمی ناز کٔرۍ امام مالک علیہ رحمہ۔ فرماوان، کینٛہہ قدمٕے کٔرِن تہٕ یِمن آو خیال، یِمو لٔگۍ ییٚمہِ سایڈٕ تہِ دۄسہِ بوسہٕ دِنہِ، ییٚمہِ سایڈٕ تہِ بوسہٕ دِنہِ۔ یِتھے پٲٹھۍ چھِ پکان، بوسہٕ دِوان دِوان چھِ گُزران۔ ییٚلہِ اَمہِ گلی منٛز گُزرے، فرمان یِمو طالب، تھٲیزیو یاد، یُس یہِ امام مالک علیہ رحمہ چھُ، یہِ چھُ وقتُک امام۔ یِم أمِس پٔتۍ کِنۍ طٲلب آسان، تِم ٲسۍ سٲنۍ پٲٹھۍ۔ تِم ٲسۍ وقتٕکۍ محدث، ٲسۍ نا؟ تِم ٲسۍ وقتٕکۍ محدث، تِم ٲسۍ سٲنۍ پٲٹھۍ زٕ کِتاب پرہن تہٕ دِہن فتوا۔ یِم ٲسۍ محدثی وقت، محدثی عصر، محدثین عصر۔ فرماوان، یِمو کوٚر سوال، یِمو دیُت نہٕ گۄڈَے فتوا، أسۍ چھِ گۄڈَے دِوان فتوا۔ أسۍ چھِ گۄڈٕ دِوان فتوا، پتہٕ وٕچھان مسلہٕ کیٛاہ چھُ۔ گۄڈٕ چھِ أسۍ دِوان فتوا۔ اگر کانٛہہ شخص وٕچھو نا کینٛہہ عمل کران، گۄڈٕ دِموس فتوا، اَمہِ پتہٕ بوزو أسۍ تُہنٛز دٔلیٖل، أمۍ کیٛازِ کٔر یہِ عمل۔ بہتر اوس گۄڈٕ اوس بوزُن أہنٛزٕے، أمۍ کیٛازِ أمۍ یہِ عمل کٔر تہٕ کٔرٕن کیٛازِ۔ نہ، أسۍ چھِ گۄڈٕ فتوہٕے دِوان، اَمہِ پتہٕ چھِ أسۍ پتہٕ أمِس مسلہٕ پرٛژھان، مسلہٕ کیٛاہ؟ پتہٕ ییٚلہِ مسلہٕ پرٛژھان چھِ، مسلہٕ چھُ کلیئر آسان، عقیٖدس منٛز چھُنہٕ کٕہٕنۍ تہِ بِگاڑ آسان، پتہٕ چھُ أمِس پٮ۪وان واپس رجوع۔ بہتر اوس رجوع، یہِ ژےٚ پتہٕ رجوع پیٚیی نا کرُن، یہِ اوس گۄڈے ژےٚ وٕچھُن، یُس یہِ عمل کرن وول چھُ، ژےٚ چھُے باسان أمۍ کٔر عقیٖدس خلاف عمل، مگر گۄڈٕ بوز ژٕ أمۍ یہِ عمل کٔر تہٕ کٔرٕن کیٛازِ؟ گۄڈے مہ دِیِو فتوا۔ اللہ اکبر کبیرہ، تِکیٛازِ مدیٖنہٕ چی چھِ ذِکِر، فضائل مدینہ چھِ۔ ییٚتٮ۪ن أسۍ مکٕچ فضیلت چھِ بوزٕنۍ، مکہٕ کٮ۪ن تِمن عظیٖم جاین ہٕنٛز فضیلت چھِ بوزٕنۍ، تتٮ۪ن گژھو أسۍ تیار گۄڈٕ گژھٕنۍ۔ یہِ سفرِ مدینہ، یہِ سفرِ محمودے اَسہِ کرُن چھُ تہٕ کرُن کیٛاہ چھُ؟ یہِ سفرِ محمودے ناو پیوٚو تہٕ پیوٚو کتھ ناو؟ کوتاہ احتیاط کرو أسۍ اتھ سفرس دوران؟ کتھ کتھ جایہِ واتو، کوتاہ احتیاط برتاوو؟ یہِ نہ چھُنہٕ عام پہاڑی، یہِ نہ چھَنہٕ عام زٔمیٖن، یہِ چھِ سۄ زٔمیٖن یتھ زٔمیٖنس گۄڈٕنیتھ ناو اوس، یتھ شہرس گۄڈٕنیتھ ناو اوس یثرب۔ قبل از ہجرت، ہجرت کرنہٕ برونٛہہ ییٚلہِ ناو وٕچھو اتھ زٔمیٖنس، اتھ شہرس کیٛاہ اوس ناو؟ اتھ اوس ناو یثرب۔ ییٚمہِ ساتن ہجرت کٔر رسول اللہ صلی اللہ علیہ وسلمو اتھ مدینہ منورس کُن، اتھ یثربس کُن، فرماوان نبی پاکو فرمو پننٮ۪ن صحابن، اے میانیو صحابو، مےٚ ؤنۍتو یتھ زٔمیٖنس کیٛاہ ناو؟ فرماوان صحابو کوٚر عرض، اے سانہِ محبوب، اسہِ حض بوٗزمُت یتھ چھِ ونان یثرب، یہِ چھُ فسادن ہُنٛد شہر، یہِ چھُ غمن تہٕ تکلیفن ہُنٛد شہر۔ یثرب معنی گوٚو غمن، سۄ زٔمیٖن یۄس غمن تہٕ تکلیفن ہٕنٛز زٔمیٖن آسہِ، یۄس بٮ۪مارٮ۪ن ہٕنٛز زٔمیٖن آسہِ، بٮ۪مارٮ۪ن ہُنٛد شہر آسہِ۔ توے اوس اتھ أتھۍ بُنیادس پٮ۪ٹھ ناو آمُت تھاونہٕ، یہِ چھُ یثرب، یعنی ییٚتہِ چھِ عجیٖب غریٖب دٲدۍ، ییٚتہِ چھِ تِم دٲدۍ یِمن نہٕ علاجٕے چھُ بنان۔ مگر فرماوان، ییٚلہِ قدمِ ناز ترٛوو کائناتٕکۍ سردارن جناب محمد رسول اللہ صلی اللہ علیہ وسلم، فرماو نبی پاکو فرمو، وۄنۍ ییٚلہِ اَسہِ قدمِ ناز یتھ زٔمیٖنس پٮ۪ٹھ ترٛوو، وۄنۍ ہٮ۪کو نہٕ یتھ یثرب ؤنِتھ کینٛہہ، وۄنۍ ہٮ۪کو نہٕ یتھ غمن تہٕ دادٮ۪ن تہٕ غمن ہُنٛد شہر ؤنِتھ کینٛہہ، بلکہِ یتھ چھُ وۄنۍ ناو مدینہ منورہ۔ یہِ چھُ منور کرُن شہر۔ مدینہ چھِ ونان عربی پٲٹھۍ کُنہِ تہِ شہرس۔ مدینہ چھِ ونان عربی پٲٹھۍ کُنہِ تہِ شہرس۔ مگر اتھ ہٮ۪کو نہٕ صرف مدینہ یوت ؤنِتھ أسۍ کینٛہہ۔ اگر عربی پٲٹھۍ ونو نا، مدینہ چھُ کانٛہہ تہِ شہر۔ مگر اتھ چھُ ونُن سۭتۍ یا ونُن مدینۃ الرسول، نتہٕ ونُن مدینۃ المنورہ۔ یہِ چھُ وۄنۍ سُہ شہر، یہِ چھُ وۄنۍ مدینہ، یِتھ پٲٹھۍ باقٕے مدینہ چھِ، باقٕے شہر چھِ، مگر یہِ چھُ وۄنۍ خاص شہر، یہِ چھُ وۄنۍ منور کرُن شہر، یہِ چھُ وۄنۍ منور کرٕنۍ زٔمیٖن، یہِ چھُ وۄنۍ تِمن دادٮ۪ن، یِمن دادٮ۪ن نہٕ کُنہِ اوس علاج بنان۔ وۄنۍ یُس یتھ مدینس منٛز واتہِ، تٔمِس میلہِ یتھ مدینس منٛز ہر کُنہِ دٲدِس علاج۔ سبحان اللہ۔ اللہ اکبر کبیرہ۔ فرماوان، وۄنۍ تھووُکھ اتھ ناو مدینہ منورہ۔ اور وۄنۍ اگر أسۍ مکس اندر وٕچھُن آسہِ، مکس اندر چھِ تِمن چیٖزن ہٕنٛز ذِکر کران رب العالمین، تِمن خاص چیٖزن ہٕنٛز ذِکر کران رب العالمین۔ مگر ییٚلہِ اتھ مدینس منٛز وٕچھکھ، مدینہ چھُ فرماوان رسول اللہ صلی اللہ علیہ وسلم، فرمان مدینہ پٮ۪ٹھ غارِ ثورس تام یۄس یہِ سورُے ایریا چھُ، یہِ چھُ حرم دِوان قرار محمد رسول اللہ۔ چھُنہٕ خاص ٹُکرٕ کینٛہہ، بلکہِ سورُے مدینہ چھُ حرم دِوان قرار محمد رسول اللہ۔ اَکہِ اَندٕ پٮ۪ٹھ بیٚکِس اَندَس تام، اَکہِ باؤنڈری پٮ۪ٹھ بیٚکہِ باؤنڈری تام، یُس یہِ سورُے خلا، سورُے ایریا چھُ، سورُے زٔمیٖن چھُ، یہِ چھُ دِوان حرم قرار محمد رسول اللہ صلی اللہ علیہ وسلم۔ وۄنۍ یُتُے یوت کینٛہہ، فرماوان، یُس یہِ مدینہ ما چھُ، اتھ اندر کیٛاہ چھُ، اتھ کۭژاہ برکت دِژ رب العالمینن۔ برکتٕے یوت نہٕ کینٛہہ، بلکہِ گۄڈٕ وٕچھو اتِکۍ لُکھ تہِ، لُکھ کیٛاہ ٲسۍ، یِم کۭتیاہ محبتہٕ وٲلۍ ٲسۍ، یِم کۭتیاہ امنہٕ وٲلۍ ٲسۍ، یِم کۭتیاہ مایہِ بٔرِتھ لُکھ ٲسۍ۔ مشکات شریفس اندر چھِ روایت فرماوان، ییٚمہِ ساتن صحابن کُنہِ ساتن باغس اندر کانٛہہ نوٚو فصل وسان اوس، کیٛاہ اوس؟ نوٚو کانٛہہ فصل وسان اوس، یِم ٲسۍ گۄڈٕنیتھ کران پیش در خدمت محمد رسول اللہ۔ كان الناس إذا رأوا أول ثمرة جاءوا به إلى النبي صلى الله عليه وسلم۔ فرماوان، ییٚلہِ تہِ کٲنٛسہِ صحابیَس باغس اندر کانٛہہ نوٚو فصل وسان اوس، تیُتھ کال اوس نہٕ پننِس عیالس دِوان، تیُتھ کال اوس نہٕ پننِس عیالس کھیاوناوان یہِ فصل، یہِ نوٚو مٮ۪وٕ کینٛہہ، یُتھ کال نہٕ گۄڈٕ اوس کران پیش در دربارِ محمد رسول اللہ۔ فَإِذَا أَخَذَهُ، فرماوان، ییٚلہِ یہِ پسند اوس کران رسول کریم، ییٚلہِ یہِ قبول اوس کران یہِ فصل، ییٚلہِ یہِ قبول یہِ مٮ۪وٕ اوس کران رسول اللہ صلی اللہ علیہ وسلم، پتہٕ کیٛاہ ٲسۍ فرماوان؟ قال، امہِ پتہٕ ٲسۍ فرماوان، اللهم بارك لنا في ثمرنا وبارك لنا في مدينتنا وبارك لنا في صاعنا وبارك لنا في مدنا۔ فرماوان، امہِ پتہٕ ٲسۍ نبی پاک صلی اللہ علیہ وسلم دعا کران، ییٚمہِ ساتہٕ یہِ قبوٗل کران ٲسۍ، ییٚمہِ ساتہٕ یہِ نوش تناول فرماوان ٲسۍ یہِ مٮ۪وٕ، امہِ پتہٕ ٲسۍ دعا کران، خدایا برکت دِ یتھ مدیٖنس، خدایا برکت دِ یتھ مدیٖنس، خدایا برکت دِ یتھ مٮ۪وس، خدایا برکت دِ یِہنٛدٮ۪ن مینن بانن منٛز، یِہنٛدٮ۪ن پرمانن منٛز۔ صاعنا، اللهم بارك لنا في صاعنا ومدنا۔ یِم ٲسۍ زٕ مینن بان، اکھ اوس صاع، اکھ اوس صاع، بیٚیہِ اوس مُد۔ یِم ٲسۍ زٕ مینن بانن تمہِ ساتن، زٕ پرمان تمہِ ساتن۔ خدایا، یِمن دۄشوٕنی پرمانن کرُکھ برکت۔ ییٚمہِ سۭتۍ تولن تتھ تہِ کرُکھ برکت، ییٚمہِ سۭتۍ مینن تتھ تہِ کرُکھ برکت۔ دیٖتو فتوا۔ اسہِ تہِ اوس نا کینٛہہ برونٛہہ کالہِ یہِ عادت، اوس نا؟ ییٚلہِ کانٛہہ نوٚو فصل نیران اوس، گۄڈٕ کیٛاہ ٲسۍ کران؟ گۄڈٕ ٲسۍ پیٖر صٲبَس بُلاوان، ہاں؟ پیٖر صٲب، تَلہٕ حظ، گۄڈٕ کر تہٕ یَتھ سٲنِس باغَس برکتُک دُعا۔ نٔو جماعتھا درٛایَس، دوٚپُس، شرک، بدعت۔ تتہِ ما چھُ ونُن، تتہِ چھُ بدعت۔ تتہِ چھُ صرف بدعت۔ کِلِک کوٚر تہٕ بدعت، کِلِک کوٚر تہٕ شرک۔ تتہِ چھُنہٕ تمہِ ورٲے اتھے یِوان کینٛہہ۔ مگر صحابن ہُنٛد چھُ طریٖق، مدیٖنہٕ کٮ۪ن روزن والٮ۪ن ہُنٛد چھُ طریٖق، وہابین ہُنٛد چھُنہٕ طریٖق کینٛہہ، مگر صحابن ہُنٛد چھُ طریٖق۔ کیٛاہ؟ صحابن ہُنٛد چھُ طریٖق، تِمن ییٚلہِ تہِ کانٛہہ فصل نیران، گۄڈٕ کران پیش در خدمت محمد رسول اللہ۔ وۄنۍ کرِ میون عزیز سوال، دپہِ تِم ٲسۍ کران نبی صٲبنِس خدمتس اندر پیش، تُہۍ چھِو کران پیٖرن ہٕنٛدِس خدمتس پیش، تُہۍ چھِو کران عٲلمن ہٕنٛدِس خدمتس منٛز پیش۔ بہٕ دپس، میانہِ ٹاٹھہِ عزیز، أسۍ ہٮ۪کو نہٕ وٕنکٮ۪ن نبی صٲبنِس خدمتس اندر پیش کٔرِتھ کینٛہہ، مگر نبی رحمتن فرمو، اگر تۄہہِ وٕچھُن آسہِ میون وٲرِث کُس چھُ، ان العلماء ورثۃ الانبیاء، میون وٲرِث چھُ میون عٲلم۔ میون وٲرِث چھُ میون عٲلم۔ صحابی ٲسۍ نبی صٲبس نِش خۄد بخۄد گژھان، پیش ٲسۍ کران، امہِ پتہٕ ٲسۍ دُعا کرناوان۔ اور یہِ دُعا کمہِ ساتہٕ ٲسۍ نبی کران؟ ییٚمہِ ساتہٕ یِم مٮ۪وٕ ٲسۍ رٹان، قبوٗل ٲسۍ کران، اخذہ، قبوٗل ٲسۍ کران، رٹان ٲسۍ، قبوٗل ٲسۍ کران۔ امہِ پتہٕ ییٚلہِ نوش فرماوان ٲسۍ، امہِ پتہٕ ٲسۍ دُعا أمِس دِوان انن وٲلِس۔ اکھ ٲسۍ أہنٛدِس مالس تہِ کران دُعا، أہنٛدِس اتھ باغس تہِ کران دُعا، ییٚمہِ زٔمیٖن منٛز یہِ فصل کھوٚت، اتھ زٔمیٖنس تہِ دُعا۔ ییٚمہِ سۭتۍ یہِ مینکھ، اتھ تہِ دُعا۔ ییٚمہِ سۭتۍ تولکھ، اتھ تہِ دُعا۔ ییٚمہِ سۭتۍ تولکھ، اتھ تہِ دُعا۔ ییٚمہِ سۭتۍ مینکھ، اتھ تہِ دُعا۔ ییٚمہِ زٔمیٖن منٛز کھوٚت، اتھ زٔمیٖنس تہِ دُعا۔ اور یُس یہِ فصل چھُ، اتھ فصلس تہِ دُعا۔ واے برکت کۭژاہ گٔے یتھ مدیٖنس، یُس غمن تہٕ مُصیبتن ہُنٛد شہر اوس، ییٚتہِ نہٕ کانٛہہ چیٖزا وۄپدان اوس۔ اگر کانٛہہ فصل وسہِ ہا تہِ، تتھ تہِ اوس بٮ۪ماریو آسان نال وولمُت۔ یہِ اوس نہ غمن، مُصیبتن ہُنٛد، تکلیٖفن ہُنٛد شہر۔ اتہِ اوس انسانن تہِ تکلیٖف، اتہِ کٮ۪ن جانورن تہِ تکلیٖف، اتہِ کٮ۪ن فصلن تہِ اوس تکلیٖف، تِم ٲسۍ بٮ۪مارِ آسان تِمن نال وولمُت۔ مگر ییٚلہِ تشریٖف اوٚن کائناتٕکۍ سردارن جناب محمد رسول اللہ صلی اللہ علیہ وسلم، بٮ۪مارِ ہُنٛد نیالٕے گوٚل۔ وۄنۍ نہٕ نیالٕے یوت کینٛہہ، وۄنۍ اگر کانٛہہ دوٗرِکۍ بٮ۪مارِ لد آسہِ، دٲدِ لد آسہِ، سُہ ییٚلہِ مدیٖنہ واتہِ، اتہِ بخشس رب العالمین شفا۔ خدایا بخشکھ نا جماعتس تہِ شفا، بخشکھ نا اسہِ تہِ شفا۔ یُتُے یوت نہٕ کینٛہہ، بخاری شریفس اندر چھِ بیٚکہِ جایہِ روایت۔ فرمان، اگر کٲنٛسہِ صحابیس، اگر کٲنٛسہِ شخصس کُنہِ ساتہٕ زخم اوس لگان، کیٛاہ اوس لگان؟ زخم اوس لگان۔ امہِ پتہٕ اوس سُہ پیش گژھان در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمان، امہِ پتہٕ ٲسۍ نبی رحمت صلی اللہ علیہ وسلم تُلان پنُن انگشت مبارک، اتھ ٲسۍ لعابِ دہن لاگان، پننِس انگشت مبارکس ٲسۍ لاگان لعابِ دہن، یعنی سرٛیٚہہ کران، یِتھ پٲٹھۍ سرٛیٚہہ کران چھِ۔ امہِ پتہٕ ٲسۍ تُلان اتھ زٔمیٖن، امِچ میٚژ ٲسۍ تُلان، یہِ ٲسۍ ترٛاوان اتھ پٮ۪ٹھ، یہِ ٲس بنان لِکوِڈ۔ یہِ بنہِ لِکوِڈ۔ لعابِ دہن سۭتۍ ٲسۍ سرٛیٚہہ کران۔ امہِ پتہٕ ٲسۍ تُلان میٚژ کُل کمیُک؟ مدیٖنہٕ چہِ زٔمیٖنہِ ہُنٛد۔ یہِ اوس بنان لِکوِڈ۔ امہِ پتہٕ ٲسۍ متھان آیِنٹمنٹ۔ کتھ؟ اتھ زخمس، اتھ اوس بنان شفا۔ لعابِ دہن اوس شفا دِوانی، تتھ اوس شفٲیی، تتھ کیٛاہ ونُن چھُ۔ مگر بیٚیہِ ٲسۍ تُلان تمہِ زٔمیٖنہِ پٮ۪ٹھ میٚژ۔ یتھ زٔمیٖنس اوٚتام اوس ناو، یہِ چھُ فسادُک زٔمیٖن، یہِ چھُ غمن تہٕ مُصیبتن ہُنٛد زٔمیٖن۔ نبی صٲبن دیُت اسہِ کھٮ۪س، دوٚپُن، ہتا نادانو، ٲخر زمانس منٛز فتوا دِنہٕ والیو، نبی صٲبن ترٛوو پنُن پایہِ ناز اتھ زٔمیٖنس پٮ۪ٹھ۔ ابتدا پٮ۪ٹھ، ییٚتہِ پٮ۪ٹھ یہِ زٔمیٖن مدینہ شروع چھُ گژھان، یوٚتام اَنٛد چھُس، اوٚتام ییٚتٮ۪ن تُہۍ میٚژِ پھوٚل تُلِو، تَمہِ سۭتۍ بَنہِ شفا۔ تَمہِ سۭتۍ بَنہِ شفا۔ اللہ اکبر کبیرا۔ اللہ اکبر کبیرا۔ مگر أتھۍ زٔمیٖنَس مُتعلِق فرمو رسول اللہ صلی اللہ علیہ وسلمو، فرمو، خیال ہا کٔرۍزیو، مومنہٕ سُنٛد دِل روزِوٕ ہمیشہِ مدیٖنس کُن۔ اللہ، کتھ چھنہٕ مےٚ ونٕنۍ بدل دراصل۔ فضائل کوٚر مےٚ تھوڑا بہت کما حقہ عرض تُہنٛدِس خدمت۔ ٲخرس پٮ۪ٹھ چھم کتھ ونٕنۍ، توے کوٚرُم یوٗتاہ عرض۔ فرمووُکھ، ہمیشہِ روزِ مومنہٕ سُنٛد دِل کوکُن؟ مدیٖنس کُن۔ حتیٰ کہ دِل روزِ مدیٖنس کُن، مگر ٲخری تمنا آسہِ أمِس مومنس یی، میون موت گوٚژھُن مدیٖنس منٛز۔ اللہ۔ زندگی منٛز روزِ ہمیشہِ دِل أکِس مومنس، مگر شرط کیٛاہ چھُس؟ مومن۔ أکِس مومنس ہمیشہِ دِل مدیٖنس کُن، مگر ٲخری تمنا ییٚلہِ أمِس پرٛژھو أسۍ، ٲخری تمنا کیٛاہ چھُے؟ دَپہِ، مےٚ گوٚژھ وۄنۍ ٲخری موت تہِ گژھٮ۪م یُن کَتہِ؟ مدیٖنسٕے اندر۔ سارنٕے چھا تمنا؟ سارنٕے چھا تمنا؟ تِکیٛازِ مدیٖنہٕ کِس مرنس مُتعلِق یُس مدیٖنس منٛز مرِ، تٔمِس فرمو رسول کریٖمو بشارت۔ فرمووُکھ، أمِس چھِ بشارت یی، گۄڈٕنِچ بشارت، یُس یتھ مدیٖنس منٛز مرِ، یہِ آسہِ مےٚ قیامتُک دۄہ ہمساے۔ مےٚ کُن تھٲیِو حظ خیال، یُس مدیٖنس منٛز مرِ، یہِ آسہِ مےٚ قیامتُک دۄہ ہمساے، یُس نبی صٲبس ہمساے۔ اللہ تعالیٰ بخشہِ شفا۔ اَسہِ چھُ الجامعۃ المدینہ پٮ۪ٹھ آمُت پَنُن دوست مےٚ عزیٖز، چوٗنٛکہِ مےٚ تہِ چھِ وابستگی تَتھ سۭتۍ واریاہ زیادٕ، تہٕ یِہِنٛدِ بدلہٕ چھُس بہٕ تۄہہِ عرض کران، یِم وۄتھن، یا اگر بدلہٕ کانٛہہ بچہِ تہِ وۄتھِ یِہِنٛدِ بدلہٕ، تہٕ ییٚمِس یہِ ہیوٗ باسہِ، یِم کرن پیش۔ اَتہِ چھِ واریاہ بچہِ زیرِ تعلیٖم، تہٕ اَتہِ چھِ خرچاتن ہٕنٛز چھِ واریاہ، واریاہ خرچہٕ چھُ اَتہِ گژھان۔ تہٕ چوٗنٛکہِ یِم آے آز، مگر آز چھِ لُکن ہٕنٛز تہِ واریاہ کٔمی ییٚتہِ، زیادٕ چھِنہٕ ییٚتہِ لُکھ کینٛہہ۔ تہٕ مگر چوٗنٛکہِ یی یِمن قٕسمتس آسہِ، تہٕ بھرپوٗر مدد کٔرۍزیو یِمن، اللہ تعالیٰ کٔرِو خانہ آباد۔ ؤتھِو اکھ اکھ ؤتھِو، تُہۍ ؤتھِو، یِہِنٛدِ بدلہٕ ؤتھِو۔ بیٚیہِ بِہِو تُہۍ، کینٛہہ چھُنہٕ۔ اللہ اکبر کبیرا، میانیو عزیزو۔ فرموو گۄڈٕنِچ بشارت تٔمِس یُس مدیٖنس منٛز مرِ۔ فرماوان گۄڈٕنِچ بشارت چھس یی، یہِ آسہِ قیامتُک دۄہ ہمساے رسول کریم صلی اللہ علیہ وسلم۔ دوٚیِم بشارت، أمِس آسہِ قیامتُک دۄہ، أہنٛز گوٲہی تارِ قیامتُک دۄہ محمد رسول اللہ۔ بلکہِ پانے کوٚر بیان رسول اللہ صلی اللہ علیہ وسلم، فرمو، بہٕ تارس قیامتُک دۄہ گوٲہی۔ ترٛیٚیِم بشارت، بہٕ کرس خصوٗصی سفٲرِش۔ بہٕ کرس خصوٗصی، بس ٲخری کتھ۔ یہِ موضوعات روزن چلان، ٹایم چھُ واریاہ کم آسان، یہِ موضوعات روزن انشاءاللہ چلان واریاہس ٹایمس، یوٗت کال کوٗشش کرو أسۍ جلدی اختتامس واتناونٕچ۔ فضائل مدینہ، فضائل مکہ، تیٖتیٛاہ احادیث، تیٖتیٛاہ اقوال، تیٖتیٛاہ آثار چھِ اتھ، أسۍ کیٛاہ ہٮ۪کو بیان کٔرِتھ، مگر چوٗنٛکہِ وقتٕچ دامنگیٖر مدِ نظر تھٲوِتھ کرو کوٗشش أسۍ مختصر، تہٕ مگر ییٚمہِ خطبہٕ کِس ٲخرس پٮ۪ٹھ کرٕ بہٕ عرض، ییٚتٮ۪ن اللہ تعالیٰ ہن مکہ کٮ۪ن تِمن عظیٖم نِشانن ہٕنٛز ذِکر کٔر، تتٮ۪ن چھِ مدیٖنس اندر تہِ عظیٖم نِشانات، بلکہِ سٲرٕے زٔمیٖن چھِ مدیٖنٕچ، سٲرٕے زٔمیٖن چھِ مُبارک زٔمیٖن۔ اور یُتُے یوت نہٕ کینٛہہ، فرمو رسول اللہ صلی اللہ علیہ وسلم، فرموکھ، ما بین بیتی و منبری روضۃ من ریاض الجنہ۔ فرموکھ، میانہِ حجرے مبارکہِ پٮ۪ٹھ منبرِ نازس تام یۄس یہِ زٔمیٖن چھِ، یہِ چھِ جنتہٕ کیو باغو منٛز اکھ باغ اکھ۔ اور یہِ چھِ ممبر ناز چھُ، یہِ چھُ حوضِ کوثرس پٮ۪ٹھ۔ ومنبری علی حوضی، یُس یہِ ممبر چھُ، یہِ چھُ حوضِ کوثرس پٮ۪ٹھ۔ یہِ کتھ چھِ خصوٗصیت مدیٖنس؟ یعنی اگر کٲنٛسہِ زندگی منٛز وٕچھُن آسہِ نا، بہٕ وٕچھِ ہا جنتُک باغ، سُہ چھُس یِہوٚے۔ حتیٰ کہ صحابن گوٚو تمنا، صحابن فرمو، رسول صلی اللہ علیہ وسلم فرمووُکھ، اگر تۄہہِ منٛز چھا کانٛہہ یژھان، مختلف موقعن پٮ۪ٹھ مختلف قٕسمٕکۍ احادیث، فرمووُکھ، تۄہہِ منٛز چھا یژھان کانٛہہ أسۍ پرہاو زندٕ پانے جنتس منٛز نماز؟ صحابن کیٛاہ تمنا، تِم ٲسۍ اتھ پٮ۪ٹھ، اوس یِمن زیادَے وجد یِوان۔ اہن حظ، ہر کٲنٛسہِ آسہِ تمنا۔ فرمووُکھ، یُس یتھ زٔمیٖنس منٛز نماز پرِ، یتھ جایہِ نماز پرِ، تٔمۍ پٔر سیوٚد سیوٚد جنتس منٛز نماز۔ دوٚپُس، رۄبا، بُلاوکھ نا اَسہِ تہِ اَتھ جایہِ، أسۍ تہِ پرہاو زندگی اندر جنتس منٛز نماز۔ رۄبا، اَسہِ بُلاوکھ نا اَتھ جایہِ، أسۍ تہِ کرہاو تَمہِ ممبرِ نازٕچ زیارت، یُس حوضِ کوثرس پٮ۪ٹھ چھُ۔ اللہ اکبر۔ ٲخرس پٮ۪ٹھ کرٕ بہٕ عرض، اور ییٚلہِ یہِ تہِ، چونکہ فضائل أسۍ بوزو مدینہ اور مکہ، تَمہِ پتہٕ تہِ ییٚلہِ کٲنٛسہِ ہُنٛد دِل روزِ نا مدینہ نِش دوٗر، وہ مومن نہیں ہو سکتا، وہ منافق ہو سکتا ہے۔ سُہ ہیٚکہِ نہٕ مومن ٲسِتھ، سُہ ہیٚکہِ منافقٕے ٲسِتھ۔ اور آز چھِ یتھ دورس اندر، یتھ دورس اندر چھِ کینٛہہ لُکھ، ییٚلہِ وٕچھو زیادٕ زور کیٛاہ چھُ تِہُنٛد۔ مےٚ کوٚر گۄڈَے عرض، حج چھُ گژھان صرف مکس اندر، مدیٖنس منٛز چھُنہٕ حج گژھان۔ ہم مانتے ہیں، حج چھُ صرف مکس اندر گژھان، مدیٖنس منٛز چھُنہٕ حج گژھان۔ مگر أسۍ چھِ دپان، حج اگر قبوٗل گژھِ، سُہ گژھِ صرف کَمہِ سۭتۍ قبوٗل؟ زیارتِ مدینہ کرنہٕ سۭتۍ۔ اور کعبس، یُس یہِ مکہ چھُ، اَتہِ چھُ کعبہ، اَتہِ چھُ قبلہٕ، مگر مدیٖنس منٛز چھُ قبلہٕ نُما۔ مدیٖنس منٛز چھُ قبلہٕ نُما، تَتہِ چھُ خٲلی کعبہ، مکس اندر چھُ قبلہٕ، مگر قبلہٕ نُما اگر وٕچھُن آسہِ، سُہ چھُ مدیٖنس اندر۔ اگر کعبس تہِ پنُن، ہر کُنہِ چیٖزس چھُ پنُن پنُن قبلہٕ آسان، پنُن پنُن جہت آسان، پنُن پنُن سایڈ آسان۔ اتھ کعبس اگر پنُن جہت، پنُن قبلہٕ وٕچھُن آسہِ، سُہ چھُس مدینہ منورہ، سُہ چھُس روضہ پاک جناب محمد عربی صلی اللہ علیہ وسلم۔ اور آز چھِ یتھ دورس اندر کینٛہہ لُکھ، تِم چھِ زور زیادٕ پہم دِوان کتھ پٮ۪ٹھ؟ ہے، ہُتھ گژھُن چھُ ضروٗری، مدینہ گژھُن چھُنہٕ ضروٗری۔ یہِ تھٲیزِ یاد، یہِ چھُے بیان کوٚرمُت رسول خدا صلی اللہ علیہ وسلم، فرمووُکھ، مومن یُس آسہِ نا مومن، تُہُنٛد دِل روزِ ہمیشہِ مٲلکو کُن، مدینس کُن۔ اور ٲخری تمنا یُس آسٮ۪س، دعا آسہِ کران، رۄبا، مےٚ دِ موت مدینس اندر۔ یہِ چھُ صحابن ہُنٛد تمنا اوسمُت۔ فاروق اعظم رضی اللہ تعالیٰ عنہ اوس دعا کران، دوٚپُن، خدایا، مےٚ چھُ تمنا، بہٕ ییٚلہِ مرٕ، مگر بہٕ گوٚژھُس شہیٖد مرُن، بہٕ گوٚژھُس۔ یہِ چھُ تمنا کٔمِس؟ فاروق اعظم رضی اللہ تعالیٰ عنہ۔ مےٚ چھُ تمنا، بہٕ گوٚژھُس شہیٖد مرُن، شہیٖد کرُن انتقال، مگر ووفات فی بلد رسولک۔ مگر ییٚلہِ بہٕ وفات کرٕ، تیٚلہِ گوٚژھُس آسُن تَمہِ ساتہٕ نبی صٲبنہِ شہرس اندر۔ اول سے لے کر ییٚلہِ أسۍ وقتہٕ وقتہٕ وٕچھو، چوٗنٛکہِ ٹایم چھُنہٕ تیوٗتاہ کینٛہہ، یِم تہِ عشاق آیہِ، یِم تہِ اہل عارفیٖن آیہِ، اہل دانش آیہِ، تِمو کوٚر پننٮ۪ن پننٮ۪ن یِمن نعتن اندر ذِکر مدیٖنٕچ۔ اڑیو ووٚن یی، آج تِم لُکھ مانن یا نہ مانن، ییٚمۍ دیوبند دارالعلومٕچ بُنیاد ترٛٲو مولانا قاسم نانوتوی، تٔمۍ تہِ چھُ پننِس أکِس قصیٖدس منٛز أکِس جایہِ لیوٗکھمُت، دوٚپُن، خدایا، بہٕ چھُسے تمنا کران، ییٚلہِ بہٕ مرٕ ہا، بہٕ گوٚژھُس مرُن مدیٖنس اندر، اور میون یُس جسم چھُ، یہِ گژھِ مدیٖنٕکۍ کیٚمۍ کھیٚنۍ۔ میون یُس یہِ جسم چھُ، یہِ گوٚژھ کھیٚنۍ مدیٖنٕکۍ کیٚمۍ۔ آز تِم لُکھ مانن یہِ کتھ یا نہ مانن، لیکن تِمو کوٚر تمہِ ساتن قبوٗل۔ تہٕ بہرحال، اللہ تعالیٰ دِیِن ؤنِتھ بوٗزِتھ عمل کرنُک توفیٖق۔ یا اللہ، از کر سانٮ۪ن گۄنہن عفو، از کر ییٚمہِ جماعت کٮ۪ن گۄنہن عفو، از کر ییٚمہِ جماعت کٮ۪ن حالن پٮ۪ٹھ رحم۔ یا اللہ، از چھِ منگان، از کر سانٮ۪ن حالن پٮ۪ٹھ رحم۔ یا اللہ، از یس یہِ حاجت تس کر تہِ روا، از یس یہِ نیک مقصد تس کر تہِ روا۔ یا اللہ، از کر سٲنۍ ظٲہری باطنی حاجت روا۔ یا اللہ، یِم یتھ جماعتس اندر بیمار تِمن شفا، یِم یتھ جماعتس اندر بیمار تِمن شفا، یِم سانٮ۪ن گرن اندر در بستر بیمار، یا اللہ، تِمن شفا۔ یا اللہ، از چھِ منگان، کینٛژھو دوستو چھُ سوال ادا کوٚرمُت، یا اللہ، تِمن کر پنُن فضل عطا۔ یا اللہ، تِمن کر خصوٗصی دستگیٖری۔ یا اللہ، تِمن کر پنٕنۍ دستگیٖری۔ یا اللہ، تِہنٛدٮ۪ن حالن پٮ۪ٹھ کر رحم۔ یا اللہ، مےٚ چھِ کینٛہہ عزیٖز ییٚتٮ۪ن تشریٖف تھٲوِتھ، یا اللہ، یِہنٛدٮ۪ن حالن پٮ۪ٹھ کر رحم۔ یا اللہ، یِہنٛزن عرضین کر دستخط۔ یا اللہ، یِہنٛزن عرضین کر دستخط۔ یِہنٛدٮ۪ن حالن پٮ۪ٹھ کر رحم۔ یا اللہ، یہِ جماعت کرُن آباد، ییٚمہِ جماعتٕکۍ خانہٕ کر آباد، ییٚمہِ جماعتُک عیال تھاوُن بصحت و سلامت، سون عیال تھاوُن بصحت و سلامت۔ یا اللہ، کُڑریو مرضو نِش نجات، کُڑریو دادیو نِش نجات، لا علاج بیماریو نِش نجات۔ آمین۔ وصلی اللہ تعالیٰ علی خیر خلقہ سیدنا محمد وعلی آلہ واصحابہ اجمعین۔ چونکہ مےٚ چھُ خصوٗصی اکھ کتھ ونٕنۍ، یُس مےٚ پٔتمہِ لٹہِ تۄہہِ ذِکِر کٔر، یُس اَسہِ دارالعلومس خٲطرٕ ییٚمہِ گامہٕ کیو کینٛژھو دوستو زٔمیٖن ترٛوومُت چھُ۔ حتیٰ کینٛژھن ہُنٛد ناو ووت نہٕ کینٛہہ، حٲج صٲبس منٛز ذِمہٕ دٲری تھٲومٕژ، تِہُنٛد ناو ووت نہٕ کینٛہہ، چوٗنٛکہِ لگ بگ چھِ تِم سٲری، کیٛاہ حظ؟ آ، چھِ لگ بگ سٲری تِم اَتھ منٛز، مطلب، یِمو زٔمیٖن ترٛوومُت چھُ۔ تہٕ بیٛاکھ کھیوَٹ چھِ اَسہِ ییٚتٮ۪ن أسۍ لگ بگ تِم 3 کنال زٔمیٖن چھِ حظ۔ تَتھ منٛز چھِ أسۍ، تَتھ منٛز چھِ أسۍ مِس ماتا خٲتی، ڈاکٹر غلام محمد ریشی، أمِس چھُ اَکھ حِصہٕ، عبدالغنی ریشی، غلام احمد ریشی، غلام محی الدین ریشی، غلام نبی، غلام محمد ریشی۔ بیٛاکھ یُس چھُ، یِم چھِ پِسرانہِ عبدالرحیٖم ریشی۔ بیٛاکھ چھِ اَسہِ عبدالرحمان ریشی، غلام رسول ریشی، عبدالاحد ریشی، یِم چھِ پِسرانہِ سلام ریشی۔ یِمو ساروی چھُ یہِ زٔمیٖن ترٛوومُت حظ۔ اللہ تعالیٰ کٔرِنۍ یِہُنٛد خانہٕ آباد۔ یِم چھِ لگ بگ 3 کنال زٔمیٖن، یِمو ترٛوو فرٛی آف کاسٹ اَسہِ یہِ زٔمیٖن۔ اور اَتھ سۭتۍ چھُ اَسہِ بیٚیہِ تہِ دوستَن ہُنٛد زٔمیٖن، تِم تہِ چھِ لگ بگ سٲری، لگ بگ تِم 5 کنال تہِ حظ۔ تہٕ چوٗنٛکہِ مےٚ وَنیو یِمَن ناو دیٖزیو مےٚ، مےٚ چھُ ناو تِہُنٛد یاد کینٛہہ، ناو دیٖزیو مےٚ تِہُنٛد، تِہُنٛدِ خٲطرٕ کَرہو دُعا۔ تہٕ اِنشاءاللہ بیٚکِس خۄطبَس اَندَر، بیٚکِس جُمعہَس پٮ۪ٹھ تھاوَن یِم تِہِنٛدۍ ناو، اَکہِ اَکہِ تھاوَن تِہِنٛدۍ ناو، تِہُنٛد تہِ کَرو ذِکِر اِنشاءاللہ۔ تہٕ اللہ تعالیٰ کٔرِنۍ یِہُنٛد خانہٕ آباد، یِہُنٛد دیُن کٔرِنۍ قبوٗل۔ یِمو کٔر ییٚتہِ اللہ تعالیٰ سٕنٛدِ دیٖنَس سۭتۍ پیش یہِ پَنُن زٔمیٖن۔ اللہ تعالیٰ کٔرِنۍ یِہِنٛدِ خٲطرٕ جنت پیش۔ اللہ تعالیٰ بَنٲیِن یِہِنٛدِ خٲطرٕ جنتَس اَندَر عظیٖم گَرٕ۔ اللہ تعالیٰ بَنٲیِن، یِمو کوٚر ییٚتہِ اَسہِ یہِ زٔمیٖن حوالہٕ، دوٚپُکھ ییٚتہِ بَنٲیِو دیٖنی اِدارٕ۔ یعنی دیٖنَس کوٚرُکھ یہِ پَنُن زٔمیٖن پیش۔ رۄب سٕنٛدِ وَتہِ اَندَر کوٚرُکھ یہِ زٔمیٖن پیش۔ اللہ تعالیٰ سٕنٛدِ خٲطرٕ، نبی صٲبنہِ خٲطرٕ کوٚرُکھ یہِ زٔمیٖن پیش۔ اللہ تعالیٰ بوٗزُن، یا اللہ، یا اللہ، یِمن کر پنُن جنت عطا۔ یا اللہ، یِم بناوُکھ جنتٕکۍ مٲلِک۔ یا اللہ، یِمن کر جنتی زٔمیٖن عطا۔ یا اللہ، یِمن کر جنتی زٔمیٖن عطا۔ یِمن کر جنتس اندر اعلیٰ سے اعلیٰ مقام عطا۔ یا اللہ، یِہنٛدۍ والدین، یِہنٛدِ ذٔریعہٕ یِمن نِش یہِ زٔمیٖن ووت اور یِمو بچو تہِ کوٚر نہٕ اورٕ یورٕ یہِ ضایع کینٛہہ، یِمو تہِ کوٚر اللہ تعالیٰ سٕنٛدِ وتہِ اندر یہِ پیش۔ یا اللہ، یِہنٛدۍ والدین چھِ یِم دُنیا منٛز درٛامٕتۍ، تِہنٛدۍ درجات کر بُلند۔ یا اللہ، تِہنٛدۍ درجات کر بُلند۔ یا اللہ، تِہنٛدۍ درجات کر بُلند۔ یا اللہ، تِہنٛدٮ۪ن حالن پٮ۪ٹھ کر رحم۔ یا اللہ، تِہنٛدٮ۪ن حالن پٮ۪ٹھ کر رحم۔ تہٕ مےٚ چھِ گُزٲرِش تمام دوستن، چاہے سُہ بۄنہٕ چھُ روزان یا ہیٚرِ چھُ روزان، چاہے کتٮ۪ن چھُ روزان، ییٚتٮ۪ن تہِ ییٚمِس زٔمیٖن چھُ، یُس تہِ یژھان آسہِ اَتھ دارالعلومس مدد کرُن، یُس تہِ یژھان آسہِ، مطلب، پننہِ زٔمیٖن ذٔریعہٕ، پننہِ مال ذٔریعہٕ اَتھ مدد کرُن، پننیو پونٛسو ذٔریعہٕ اَتھ مدد کرُن۔ اگر تُہُنٛد زٔمیٖن خبر کوٗتاہ دوٗر تہِ آسہِ، اگر اَکُے مرلہٕ تٔمِس ترٛاوُن آسہِ، سُہ ہیٚکہِ تَتٮ۪ن تہِ اَسہِ ترٛٲوِتھ۔ ٹھیٖک چھا؟ پتہٕ کِتھ پٲٹھۍ سۄمبراوو سُہ أسۍ، سُہ کرو تَمہِ پتہٕ أسۍ سۄ کَتھ۔ مگر اگر کٲنٛسہِ تہِ خوٲہِش آسہِ، کانٛہہ دَپہِ نہ سا بہٕ تہِ ترٛاوٕ ہا کانٛہہ مرلہٕ زٔمیٖن، مگر مرلس منٛز کیٛاہ کرن؟ ہاں؟ أڑِس مرلس منٛز کیٛاہ کرن؟ چھَنہ کٲنٛسہِ آسہِ خواہش؟ اللہ تعالیٰ بوٗزِن، تۄہہِ سارنٕے ٲسِن خواہش یِہوٚے۔ تِکیٛازِ یُتُے چھُ موٗجوٗد۔ اگر تُہۍ وٕنکٮ۪ن اکھ مرلہٕ زٔمیٖن ترٛٲیِو نا، دِیِو رۄب سٕنٛدِ وَتہِ اندر، اللہ تعالیٰ دِیہِ تۄہہِ اَتھ بدل جنت۔ بہٕ وَنہٕ نہٕ بہٕ دِمہٕ تۄہہِ ییٚتہِ، اللہ تعالیٰ دِیہِ تۄہہِ پانَے، تِکیٛازِ یہِ چھُ تُہنٛدے وَتہِ اندر دیُن، بہٕ چھُس ذٔریعہٕ اکھ۔ لہذا اگر تُہۍ یژھان ٲسِو، تۄہہِ منٛز دوٗرِ تہِ چھُ زٔمیٖن، اَتھ سۭتۍ چھُنہٕ کٕہٕنۍ تہِ ٹچ تٔمِس، دوٗرِ اگر زٔمیٖن چھُ، اگر تَتٮ۪ن تہِ آسہِ سُہ اکھ مرلہٕ زٔمیٖن ترٛایہِ، زٕ مرلہٕ زٔمیٖن ترٛایہِ، ییٚمِس یوٗتاہ پننہِ جایہِ ہُہ باسہِ، سُہ کٔرِن پیش، سُہ کٔرِن پنُن ناو درٕج۔ اور ییٚتٮ۪ن کرِ پنُن ناو درٕج، یہِ کرِ دراصل تتھ لسٹس منٛز پنُن ناو درٕج۔ انشاءاللہ الرحمن، تُہُنٛد دیُن گژھِ نہٕ ضایع کینٛہہ، تِکیٛازِ تیُتھ کال گژھِ نہٕ قیامت برپا، تیُتھ کال اژن نہٕ جنتی جنتس، جہنمی اژن نہٕ جہنمس، یوٚت کال نہٕ أکِس ذرس برابر اگر کٲنٛسہِ کانٛہہ نیکی کٔرمٕژ آسہِ، یوٚت کال نہٕ تٔمِس تہِ تمیُک جزا میلہِ۔ اگر أکِس ذرس برابر کٲنٛسہِ کانٛہہ بدی کٔرمٕژ آسہِ، یوٚت کال نہٕ تٔمِس تہِ تمیُک سزا میلہِ۔ تہٕ لہذا میانیو عزیٖزو، أسۍ چھِ اَتھ پٮ۪ٹھ ایٖمان تھاوَن وٲلۍ۔ اگر تۄہہِ اَکُے مرلہٕ زٔمیٖن، زٕے مرلہٕ زٔمیٖن، پانٛژَے مرلہٕ زٔمیٖن، اوٚڑُے مرلہٕ زٔمیٖن، ییٚمِس یہِ پننہِ جایہِ ہیوٗ باسہِ، سُہ لیکھنٲیِن پَنُن ناو، سُہ کَرنٲیِن اعلان۔ تہٕ اللہ تعالیٰ کَرِ تُہٕنٛدۍ خانہٕ آباد۔ بہٕ تھاوٕ اُمید اِنشاءاللہ، تِکیٛازِ ییٚلہِ تہِ مےٚ کُنہِ ساتہٕ تۄہہِ دیٖن کِس معاملَس اندر آس قلم دٲرِتھ، تۄہہِ کوٚروٕ نہٕ زٕہٕنۍ تہِ میون وَنُن ضایع۔ مےٚ چھُ پوٗرٕ اُمید، بہٕ چھُس ہر کُنہِ جایہِ تُہُنٛد تھٮ۪کان، زٕہٕنۍ تہِ کوٚروٕ نہٕ تۄہہِ میون وَنُن ضایع۔ آز تہِ چھَم اُمید اِنشاءاللہ، زندگی روزِ یا نہ روزِ، مگر یژھان چھُس پننہِ زندگی اندر یتھ جایہِ تیُتھ ادارٕ قٲیِم کرُن، دیٖنی ادارٕ قٲیِم کرُن، یُس اکھ ناو روشن کرِ اِنشاءاللہ، ییٚمہِ سۭتۍ سون مستقبل روشن گژھِ، ییٚمہِ سۭتۍ سانٮ۪ن بچن ہُنٛد ناو روشن گژھِ۔ سٲری اِنشاءاللہ، کٔرِو اِنشاءاللہ سٲری، سٲری اِنشاءاللہ۔ اور سٲری کٔرِو اتھ اندر مدد، قدمے، سخنے، درہمے، ییٚمِس یہِ میسر آسہِ، سُہ کٔرِن تمہِ طریٖقہٕ پنُن مدد پیش۔ اللہ تعالیٰ کرِ تُہُنٛد خانہٕ آباد، اللہ تعالیٰ کرِ سون ونُن قبوٗل، اللہ تعالیٰ کرِ تُہُنٛد بوزُن قبوٗل۔ آمین۔ وصلی اللہ تعالیٰ علی خیر خلقہ سیدنا محمد وعلی آلہ واصحابہ اجمعین۔